السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز بناوو أسۍ آز آب گوش۔ اَمہِ باپتھ چھُ مےٚ نیومُت لَچھِ ہُنٛد ماز 1 کِلوٗ۔ آب گوش ییٚلہِ تہِ بناوُن آسہِ تہٕ لَچھِ ہُنٛدُے ماز گژھِ نیُن۔ وۄنۍ گوٚو ماز گوٚژھ لووٕے پَہن آسُن تہٕ مگر لو ماز بَنیو نہٕ کِہیٖنۍ۔ مےٚ چھُ باسان یہِ چھُ واریاہ درٛونٛٹھ ماز تہٕ یہِ ترٛوو مےٚ یَتھ پرٛیشَر کُکرَس منٛز تہٕ پٮ۪ٹھٕ ترٛٲومَس رَسَن تہٕ اَمہِ پَتہٕ تھوٚمَس ٹھانہٕ ہَن دِتھ۔ مازَس کھژٕ گرٛٮ۪کہٕ زٕ ژور تہٕ اَتھ تُل مےٚ ڈَکنہٕ تھوٚد تہٕ اَتھ وٕچھو أنٛدۍ أنٛدۍ ما آسہِ کینٛہہ پھوٚس ووٚس، سُہ تُلوس وارٕ وارٕ تھوٚد۔ مازَس چھُ کھسان پھوٚس، کُنہِ مازَس چھُ زیادٕ کھسان، کُنہِ مازَس کَم۔ یہِ چھُ آسان ضروٗری تُلُن تھوٚد۔ یہِ چھُ آسان مازُک خوٗن ووٗن، اَتھ چھِ وازٕ پٲٹھۍ وَنان مَل، تہٕ یہِ چھُ پَتہٕ ہیوٚر کُن لَگان اَتھ رَسَس منٛز۔ تہٕ یہِ چھُ پٮ۪وان ضروٗری تھوٚد تُلُن، بہتر چھُ گژھان یہِ تُلو أسۍ چایہِ چھانہِ سۭتۍ تھوٚد۔ تہٕ یَپٲرۍ کِنٮ۪تھ ترٛٲے مےٚ یِم کینٛہہ رۄنہٕ پھٔلۍ یَتھ پرٛیشَر کُکرَس منٛز۔ وۄنۍ ترٛاووس یِم ثوبوٗت مصالہٕ، کَہوٕ ٲلہٕ، بَجہِ ٲلہٕ، دالچیٖن، مَرٕژ، رۄنٛگ پھٔلۍ اَکھ تہٕ زِرۍ رَژھِ ہنا اَکھ۔ اَتھ چھِ آسان ہلکہٕ پھُلکہٕ مصالہٕ ترٛاوٕنۍ۔ کُنہِ وقتہٕ چھَس بہٕ اَتھ باقٕے سٲری مصالہٕ کَران سِکِپ تہٕ بہٕ چھَس اَتھ صرف کَہوٕ ٲلہٕ تہٕ نوٗن ترٛاوان۔ تہٕ پَتہٕ تہِ چھُ یہِ سٮ۪ٹھٕے مَزٕدار تہٕ ٹیسٹی بَنان۔ ییٚتٮ۪ن ترٛوو مےٚ اَتھ نوٗن، بیٚیہِ ترٛوو مےٚ اَتھ بٲدیان پوڈَر 1 چمچہٕ۔ اَمہِ پَتہٕ کَروس ڈَکنہٕ وۄنۍ بنٛد، دِموس سیٖٹی۔ چاہے پرٛیشَر کُکرَس منٛز، چاہے پرٛیشَر کُکرٕ وَرٲے أسۍ یہِ پاکناوو یہِ ماز، یہِ گژھِ 95% أتھی سٮ۪نُن۔ اَتھ دِژ مےٚ تیٖتِس کالَس سیٖٹی، ییٖتِس کالَس یہِ مےٚ باسیو یہِ آسہِ وۄنۍ سیٚنیومُت۔ تہٕ اَمہِ پَتہٕ ییٚلہِ مےٚ اَتھ پرٛیشَر کُکرَس ڈَکنہٕ تُل تھوٚد، تَمہِ پَتہٕ دیُت مےٚ اَتھ بیٚیہِ کینٛہَن مِنٹَن پاکھ۔ یَپٲرۍ کِنۍ أنۍ مےٚ ہانٛڈی تہٕ اَتھ منٛز ترٛوو مےٚ آبہٕ لیٖٹَر کھنٛڈ تہٕ اَتھ منٛز بَناوٕ بہٕ وۄنۍ دۄد۔ یہِ چھُ پوڈرِ دۄد تہٕ یہِ ترٛاوَن بہٕ اَتھ آبَس منٛز تیوٗتاہ، یوٗتاہ مےٚ ضوٚرَتھ چھُ اَتھ رَس بَناوُن۔ بیٚیہِ ماز کوٗتاہ آسہِ، کِلوٗ آسیا، اوٚڑُے کِلوٗ آسیا، 2 کِلوٗ آسَن، تَمے حِساب چھُ یہِ پوڈرِ دۄد بَناوُن۔ وۄنۍ دِمو اَتھ دۄدَس اَصٕل پٲٹھۍ گۄڈٕ چھوپ تہٕ تَمہِ پَتہٕ لاگُن یہِ دۄد کارُن۔ چوٗنٛکہِ ضروٗری چھُنہٕ کہِ أسۍ بَناوو پوڈرِ دۄدسٕے پٮ۪ٹھ، تہٕ أسۍ ہٮ۪کو گوٚو دۄدَس پٮ۪ٹھ تہِ بَنٲیِتھ۔ بہٕ چھَس منٛزٕ بَناوان گوٚو دۄدَس پٮ۪ٹھ تہِ، مٔنٛزۍ چھِس ترٛاوان أسۍ پوڈرِ دۄد اَتھ۔ تہٕ وۄنۍ دِموس کھَلَن کھَلَن تیٖتِس کالَس، ییٖتِس کالَس یہِ بِلکُل اَصٕل پٲٹھۍ گرٛٮ۪کہِ۔ اَمہِ پَتہٕ ترٛاووس کَہوٕ ٲلہٕ پانٛژھ شےٚ بیٚیہِ، تہٕ بیٚیہِ ترٛوو مےٚ یَتھ ییٚتٮ۪تھ شونٛٹھ رَژھِ ہنا اَکھ، شونٛٹھ پوڈَر تہِ چھُ اَتھ ترٛاوُن آسان رَژھ کھنٛڈ۔ تہٕ اَمہِ پَتہٕ دِموس بیٚیہِ کھَلَن کھَلَن، تہٕ مِنٹَس 2 مِنٹَن یہِ دۄد گژھِ بِلکُل اَصٕل پٲٹھۍ میٹھُن۔ یَپٲرۍ کِنۍ چھُ یہِ دۄد گرٛٮ۪کان تہٕ اَتھ چھِ مےٚ کھَلَن کھَلَن تہِ تھٲومٕژ جٲری۔ تہٕ وۄنۍ چھُ یہِ ماز ہن ترٛاوٕنۍ أتھۍ دۄدَس منٛز۔ ماشاء اللہ، ماشاء اللہ، دۄد بَنیو بِلکُل سُپیشَل۔ تہٕ یہِ ماز ہن ترٛاوو وۄنۍ أتھۍ دۄدَس منٛز۔ اَمہِ پَتہٕ تھاوو یہِ میٖڈیَم ٹُو لو فٕلیم پٮ۪ٹھ یہِ ہانٛڈی۔ اَتھ دِمو کھَلَن کھَلَن تہٕ یہِ ماز ہن کَرون بِلکُل اَصٕل پٲٹھۍ اَتھ دۄدَس سۭتۍ مِکٕس تہِ تہٕ تیار تہِ کَرون بِلکُل اَصٕل پٲٹھۍ۔ وۄنۍ گوٚو اَمہِ مازٕچ یُس رَس ہن درٛایہِ، سُہ رَس ہن تہِ چھِ أتھۍ منٛز ترٛاوٕنۍ بسم اللہ کٔرِتھ، مگر ترٛاوٕنۍ چھِ چھانہِ مٔنٛزۍ، چھانہِ چھِ کَڑُن، اَتھ گژھِ یہِ مصالُک کوٚش ووٚش سورُے نیرُن نٮ۪بَر۔ اَمہِ پَتہٕ تھاوون میٖڈیَم فٕلیم پٮ۪ٹھ یہِ سیُن تہٕ کھَلَن کھَلَن تھاووس جٲری تہٕ یہِ کَرون بِلکُل اَصٕل پٲٹھۍ تیار۔ ییٚتٮ۪ن ترٛاوو اَتھ منٛز یہِ گٮ۪و ہن تہِ۔ اَمہِ علاوٕ چھِ اَتھ یِوان گَنٛڈُک پیسٹ تہِ ترٛاونہٕ۔ تہٕ وۄنۍ گوٚو سُہ کوٚر مےٚ سِکِپ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ آبہٕ گوش کیُتھ سُپیشَل بَنیو۔ ٲخرَس پٮ۪ٹھ ترٛوو مےٚ اَتھ کَنڈٮ۪نٕس مِلِک 1 چمچہٕ، یا ہٮ۪کو أسۍ اَتھ کھنٛڈ چمچہٕ اَکھ ترٛٲیِتھ، تِکیٛازِ یہِ چھُ وازوانُک سُہ اَکھ ڈِش یُس زَن میوٗٹھ چھُ آسان۔ اَمہِ پَتہٕ دِموس کینٛہَن سیکنڈَن بیٚیہِ کھَلَن کھَلَن تہٕ تَمہِ پَتہٕ والون یہِ ہانٛڈی وۄنۍ اِنڈَکشَن کُکرٕ پٮ۪ٹھٕ بۄن۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ کیُتھ سُپیشَل بَنیو یہِ آبہٕ گوش۔ وۄنۍ گوٚو اِفتِیارَن چھُ اَتھ بیٚیہِ کَرُن وُشنیر، بیٚیہِ گرٛٮ۪کہٕ زٕ ژور کھالنہِ۔ وازوانُک کانٛہہ تہِ سیُن ٲسۍتَن، یہِ چھُ کھٮ۪نہٕ وِزِ پٮ۪وان ضروٗری گرم کَرُن تہٕ گرما گرم ییٚلہِ یہِ کھٮ۪مو تہٕ اَتھ چھُ سٮ۪ٹھٕے لطف یِوان، تِکیٛازِ اَتھ چھُ گٮ۪و تہِ آسان، یہِ چھُنہٕ ٹھنٛڈٕ بَنان کھیوٚن کینٛہہ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ پھِرٕ بہٕ یَتھ بانَس منٛز یہِ۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ۔ سۭتی چھَم یہِ تہِ اُمید زِ تُہۍ کٔرِو یہِ ویٖڈیو لایِک، تہٕ پننٮ۪ن باقی سٲتھیَن سۭتۍ تہِ کٔرِون شِیر تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقہ آز کشمیٖری کِچنَس تِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ ماہِ مُبارک ہیوٚتُن اَندَس واتُن تہٕ آز کل چھِ سارنٕے تھکاوٹ۔ مےٚ باسان، مےٚ چھِ پانَس تہٕ مےٚ چھِ باسان سارنٕے آسہِ روزَن ہٕنٛز تھکاوٹ۔ اللہ تعالیٰ کٔرِنۍ یہِ سٲنۍ محنت، یِم فاقہٕ قبوٗل پننہِ بارگاہہِ منٛز تہٕ سانٮ۪ن گۄنہَن کٔرِنۍ مغفرت تہٕ عفو۔ ماہِ مُبارکُک اصلی مفہوٗم تہٕ مقصد چھُ، أسۍ گژھو پننِس نفسَس پٮ۪ٹھ قابوٗ ہٮ۪کٕنۍ کٔرِتھ۔ یہِ چھُ اکھ ٹریننگ کورس آسان۔ اللہ تعالیٰ کٔرِنۍ اَسہِ نصیٖبَس یِنہٕ وول ماہِ مُبارک تہِ۔ اللہ تعالیٰ تھٲیِن مالہٕ جان آلہٕ عیال اَسہِ پننِس حفظ امانَس منٛز۔ بیٚیہِ کٔرِنۍ عمرِ برکت، روزگارَس برکت۔ اَمہِ علاوٕ چھِ واریاہ بیٚنہِ یِمو ووٚنمُت چھُ اَسہِ کٔرۍزیو دُعا۔ تِم چھِ اولاد باپتھ ترسان۔ مےٚ چھِ وۄمید تُہۍ سٲری کٔرِو تِہِنٛدِ باپتھ دُعا۔ اللہ تعالیٰ کٔرِنۍ تِمن تہِ نیک تہٕ صالح اولاد عطا۔ آمیٖن یا رب العالمیٖن۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔